जिला बड़गाम से 35 किलोमीटर दूर नवगाम पहाड़ों पर रहने वाली खूबसूरत बस्ती तकरीबन 1000 अफराद पर मुश्तमिल गांव है। ये तहसील खाक का गांव अब तक सड़क से महरूम है, जिसकी वजह से गांव के बीमारों और हामला औरतों को सफ़र करने में बहुत मुश्किल दरपेश आ रही हैं। پایدل گژھن بچہ ہے اسہ بھی پایدل گوگل ڈوتا نو گام پٹھ ہے چ 2 کلومیٹر دور ہے گوگل ڈوتا نو گام پٹھ گارڈنز فیسلٹی نہ ہز کی نہ ہز بس وجوہات کیا چھ گارڈنز فیسلٹی کیا چھ تائی یتھ روڈس کر حض لج پی ایم جی والو کام یتھ حض لوگ اکھ ہفتہ برو اہن حض یتھ حض اس مشکل مان ترے وری برو حض اس پروجیکٹ گومت کینڈیڈیٹ تہ گومت یتھ حض جنگلات والو تھوڑا رومت کاغذ رکھائی پتہ حض پی ڈی ایف صاحب سی نفر کی سوز دی گیو ٹھیکدار تہ گو پان تمو کیا جس تھے مت کاغذ رکھائی مان ترے اس نرسری مان بیس جنگلات نیما یتھ یتھ اس کول یما سدا بٹ جنگلات والو اس اپوز لکھمت ستووہ اہن حض تو پتہ حض مکلو یمو سہ پنگ وور تو دکھا کر دس پتہ حض لج اس آباد آباد حس لج ارتھ کٹائی جنگلات ونہ تہ دان کٹائی کرنے جنگلات وی کی پتہ کیا پرابلم مگر کاغذ اڈلو دتمت اہن حض آ بیس مشکل یہ گا موج بین کور پہ چار پچ پہ یا مران اڑ وتے نت اگر وات پوائنٹس پہ تب پہ بیاکھ سومو کر پہ اڑو تین پہ پہ بیاکھ پوش کر تین ہسپتال تین وقت واقعہ گو ٹیر گ کۭژاہ سختی چھو تۄہہِ یور سڑکہِ ہِنٛز واریاہ سختی پرٛابلِم چھِ اَسہِ یور خاص کر مےٚ اَسہِ حظ گٔے پرٛابلِم ییٚمہِ ساتہٕ بٮ۪مار چھُس گژھان پرٛابلِم چھِ آسان گُرِس پٮ۪ٹھ چھِ کھَسان اَسہِ چھِ 2.5 کِلوٗمیٖٹر یور مین روڈَس تام اَسہِ حظ چھِ واریاہ پرٛابلِم کۭتیاہ پھیرِ چھِ تۄہہِ پٮ۪وان رٮ۪تَس منٛز ڈاکٹرَس نِش کانٛہہ ژور حظ چھِ پٮ۪وان کَرٕنۍ اسہ حظ چھِ پی ایم جی وٕنۍ ونان دپان 3 ؤرۍ تانۍ ہسا گژھِ یہِ روڈ مُکمل مگر یہِ نہ حظ گوٚژھ نہٕ 3 ؤرۍ تانۍ تہِ گژھُن مُکمل یہِ حظ اوس گژھان کم سے کم ؤری گوٚژھ لگُن ؤری 2 رٮ۪تھ گٔژھۍ لگٕنۍ یتھ ٲٹھے گۄڈٕ کیازِ اسہِ چھِ واریاہ مُشکِل ییٚتہِ گژھان ناظرین آپ سے بھی التجا ہے کہ پی ایم جی ایس وائی کے نمبر 9419006640 پر فون کر کے ناگام خاک کا مسئلہ حل کرنے میں بھرپور تعاون دے کر سڑک کو جلد از جلد تیار کروانے میں لوگوں کی مدد کر دیں۔ میں ناگام تحصیل خاک ڈسٹرکٹ بڈگام سے کشمیر انہوٹ کے لیے رفیقہ۔